روٗدِم بندگی۔ دۄہے سوٗم کپٹُم تہٕ میونُم، پتہٕ ژیوٗنُم تہٕ پیٚیَم شرمندگی۔ ییٚلہِ پتہٕ مےٚ فِکرِ توٚر، اَتھ چھَنہٕ حقیٖقتھا، یہِ چھُ سورُے دُنیا، یہِ چھُ متاع القلیل، یہِ چھُ متاع الغرور، یہِ چھُ فٲنی۔ اوے، یہِ چھُ ترٛاوُن۔ لو کان الدنیا بقاء لما مات خیر المرسلین محمد۔ اگر دُنیا پوشوُن آسہِ ہا، اگر دُنیا پوشوُن آسہِ ہا، تیٚلہِ گژھِ ہا دُنیا پوشُن محمد رسول اللہ صلی اللہ علیہ۔ ژٕ کیازِ بنیووُکھ میانہِ جوانا، میانہِ ہمشیرا، میانہِ بزرگا، ژٕ کیازِ بنیووُکھ دۄیو دۄہو خٲطرٕ پنُن ایمان مٔشراون وول، دیٖن مٔشراون وول، اسلام مٔشراون وول، قرآن مٔشراون وول؟ وَلہٕ حض، یہِ چھُ زٕ دۄہ یِتھی آسان مولوی صٲب، یہِ حض اکھ دۄہ یُتھُے آسان، یہِ خۄش گژھِ تہِ کرو۔ ژےٚ کتہِ چھے میانہِ جوانا معلوٗم؟ ژےٚ کتہِ چھے میٲنۍ ہمشیرا معلوٗم؟ یہِ ژٕ راتس گٮ۪وان، یہِ ژٕ راتس نژان، یہِ ژٕ راتس ڈانس کران، ژےٚ زن گوٚوُے أتھۍ اندر انتقال۔ گوٚو تہِ واریاہن أتھۍ حالتس اندر۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلمان، انما الاعمال بالخواتم، عملن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ، یعنی یتھ حالتس اندر ییٚمہِ دُنیا نیرکھ، أتھۍ حالتس پٮ۪ٹھ تُلی پروردگار۔ یُس گٮ۪وان گٮ۪وان درٛاو، أتھۍ پٮ۪ٹھ تُلٮ۪س پروردگار۔ یُس شراب چٮ۪وان چٮ۪وان درٛاو، أتھۍ پٮ۪ٹھ تُلٮ۪س پروردگار۔ یُس بدل کُنہِ کامہِ اندر، سوٗدس اندر، رِشوتس اندر درٛاو، أتھۍ حالتس پٮ۪ٹھ تُلٮ۪س پروردگار۔ یُس سجدس اندر درٛاو، أتھۍ حالتس پٮ۪ٹھ تُلٮ۪س پروردگار۔ یُس احرام لٲگِتھ درٛاو حجس دوران، أتھۍ حالتس پٮ۪ٹھ تُلٮ۪س پروردگار۔ مسلمان نوجوان، اوے دپان رب، ولا تموتن الا وانتم، ییٚلہِ مرکھ مسلمان مٔرزِ۔ والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. انصاف نکاح لیکھن وِزِ اسہِ روٚٹ قرآن رہبر۔ انصاف نکاح لیکھن وِزِ اسہِ روٚٹ قرآن رہبر۔ پتہٕ خاندرس پٮ۪ٹھ اسہِ تُل ظُلمُک ندا خۄدایا۔ پتہٕ خاندرس پٮ۪ٹھ اسہِ تُل ظُلمُک ندا خۄدایا۔ ییٚمہِ عالمٕکۍ چھِ سردار، تِموٕے چھِ فاقہٕ دِتمٕتۍ۔ ییٚمہِ عالمٕکۍ چھِ سردار، تِموٕے چھِ فاقہٕ دِتمٕتۍ۔ کِتھ کٔنۍ یِوان چھُ ونٛدٕ اَسہِ، ستہِ سِنۍ غذا خۄدایا۔ کِتھ کٔنۍ یِوان چھُ ونٛدٕ اَسہِ، ستہِ سِنۍ غذا خۄدایا۔ یۄس کورِ کانہہ آسان، تھدِ پایہِ داج دِنس کیُتھ۔ یۄس کورِ کانہہ آسان، تھدِ پایہِ داج دِنس کیُتھ۔ تس کورِ وٲرِویو دیُت موتُک سزا خۄدایا۔ تس کورِ وٲرِویو دیُت موتُک سزا خۄدایا۔ دفنٲو سادگی اسہِ، زِندٕ کوٚر وضع خۄدایا۔ واجب الاحترام انتظامیہ مسجد ہذا، امام مسجد ہذا، ذمہ داران، معزز سامعین کرام، ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع أکِس عظیم مجلس اندر، یۄس مجلس واریاہ زیادٕ افادیتٕچ حامل، یۄس مجلس باعث ثواب، یۄس مجلس باعث رحمت۔ یہِ چھِ سۄ عظیم مجلس، یتھ مجلس اندر أمِس لڑکس تہٕ أمِس کورِ چھُ نصف دیٖن مکمل کران پروردگار۔ یُتُے یوت نہٕ، بلکہِ کوٚرُکھ بیان، یُس یہِ نکاح، یہِ چھُ میون طریٖقہ کار۔ یہِ چھُ سنت مبارک محمد عربی صلی اللہ علیہ وسلم۔ یُس سکوٗنُک آسہِ متلاشی، یُس سکوٗن آسہِ ژھانڈان، تٔمِس کوٚر قرآنن بیان، سُہ کٔرِو نکاح۔ أمِس غربتن آسہِ نال وولمُت، أمِس غریٖبی آسہِ، تنگ دستی آسہِ، مفلسی آسہِ، تٔمِس کوٚرُکھ بیان قرآن مجیدن، سُہ کٔرِن نکاح۔ بہرحال، با حیا معاشرٕ خٲطرٕ، با کردار معاشرٕ خٲطرٕ چھُ نکاحٕے سدباب کوٚرمُت بیان اسلامن تہٕ پیغمبر اسلام صلی اللہ علیہ وسلم۔ مسلمان نوجوانو، بزرگو، یُس یہِ نکاح، یہِ چھُ معاشرٕ سُدھارنس اندر سنگِ میلٕچ بُنیاد تھاوان۔ مگر ییٚلہِ أسۍ از نظرِ پنُن معاشرٕ گژھان، أسے نکاح تہِ چھُ، مگر تیٚلہِ تہِ کیازِ چھُ سون معاشرٕ بے حیٲیی اندر؟ سٲنِس معاشرس کیازِ بے حیٲیی نال وولمُت، عریانگی نال وولمُت؟ اتھ چھُ بوٚڑ وجہ، یِم سٲنۍ نکاح چھِ، یِم چھِنہٕ نکاح گژھان کینٛہہ۔ مےٚ کٔرۍزیو معاف۔ نکاح دٔپِتھ کیٛاہ گوٚو؟ اصلی گژھِ معلوٗم آسُن نکاح گوٚو کیٛاہ۔ نکاح سۭتۍ کیٛاہ چھُ ژےٚ تہٕ مےٚ نِش یژھان پروردگار، ژےٚ تہٕ مےٚ نِش یژھان اسلام۔ اسلام چھُ دپان جوانس، یا معشر الشباب من استطاع منکم الباءة فلیتزوج۔ ییٚلہِ ہسا پروردگار زٕ چیٖز کری عطا، ییٚلہِ ژٕ اکنامکل پنٕنۍ پوزیشن لبکھ رٕژرس تہٕ خٲرس اندر، ییٚلہِ ژٕ پنٕنۍ فزیکل پوزیشن لبکھ رٕژرس تہٕ خٲرس اندر، ژٕ ٲسۍ زِ نکاح کران۔ ذالک احصن للفرج و اغض للبصر۔ چانٮ۪ن چشمن کٔرِ جُکاو عطا پروردگار، چٲنِس شرم گاہس کٔرِ حفاظت عطا پروردگار۔ مگر از چھُ وقتہٕ کِس جوانس، میانہِ ہمشیرس، میٲنِس بٲیِس نکاح باسان، یہِ چھُ گُلمرگ گژھُن تہٕ ریٖل بناوٕنۍ۔ یہِ چھُ سنیپ بناوُن۔ نکاح چھُ شاید یُس بہٕ مہراز سال تہٕ پھِرٕ سال چھُس کھٮ۪وان، یِہوٚے چھُ نکاح۔ شاید چھُ چکرس گژھُن، پتہٕ چھُ پنُن پان اورٕ لڑکہٕ پکان تہٕ یورٕ کوٗر پکان، اہن سا، یہِ ہسا گٔے جوٗڑ، یِمن کوٚرُکھ نکاح۔ یہِ چھُنہٕ نکاح۔ مےٚ ہسا چھُ شاید اتھ سنیپ بناوٕنۍ۔ نہ، ژےٚ گوٚژھُے گۄڈٕ خیال آسُن یہِ چیٖز۔ بہٕ یُس یہِ نکاح چھُس کران، امیُک چھُ مےٚ بُنیاد، یۄس مےٚ نِش جنریشن چھِ یِنہٕ واجٮ۪ن، یۄس مےٚ نِش نیکسٹ جنریشن چھِ یِنہٕ واجٮ۪ن، میون مستقبل، سُہ گوٚژھ دیندار آسُن۔ اوے کوٚرُکھ بیان، نکاح کٔرزِ تٔمِس سۭتۍ ودود الولود۔ اکھ گوٚژھ سۄ آسٕنۍ بچہِ دِنہٕ واجٮ۪ن زیادٕ، بیٚیہِ گٔژھ سۄ آسٕنۍ محبت کرن واجٮ۪ن۔ عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یہِ کتہِ ترِ فکرِ؟ دوٚپُکھ، تٔمۍ سٕنٛدِ ماجہِ نِش دِیِو نظر، تٔمۍ سٕنٛدِ نانہِ نِش دِیِو نظر۔ بُنیاد کیازِ اولاد زیادٕ؟ تاکہِ اُمتُک تعداد آسہِ زیادٕ۔ از چھُ کٔشیٖرِ ہُنٛد مُسلمان دپان، دو سے معافی، ایک ہی کافی۔ گوٚو نا اصل یُس مقصد، سُہ چھُ فوت۔ یُس حیا آسہِ ہا امہِ نِش، سُہ چھُ فوت۔ یعنی نکاح پتہٕ گوٚژھ یہِ جوان، یہِ بچی گژھٕنۍ با حیا، با کردار، چشمہٕ جُکاون واجٮ۪نۍ۔ مگر از چھُ معاشرٕ ونان، نہ حض، تیوٗت چھُے نہٕ انور نوجوان بدکٲری اندر مبتلا، یوٗت نکاح کٔرِتھ چھُ نوجوان بدکٲری اندر مبتلا۔ از چھنہٕ معاشرٕچ بچی تمہِ انداز بے حیا تو عریانگی اندر، ییٖژ خاندر کٔرِتھ چھِ بے حیا تو عریانگی اندر۔ أمۍ سٕے مردس دوٚپ اسلامن، أمِس جنت حرام، ییٚمِس گرٕ واجٮ۪نۍ برونٛٹھ کِنۍ درٛایہِ بے حیا رنگہٕ روغن کٔرِتھ، یہِ چھُ دیوٗس۔ أمۍ سٕنٛز گرٕ واجٮ۪نۍ خاندر کٔرِتھ تہِ أمِس برونٛٹھ کِنۍ درٛایہِ، یہِ مرد چھُ دیوٗس مرد۔ أمِس چھِ جنتٕچ خوشبوٗ تہِ حرام۔ مسلمان نوجوانو، بزرگو، نکاح بنٲیِو پننِس معاشرس اندر سہل تہٕ آسان۔ نکاح بنٲیِو سست۔ کم عمرِ اندر کٔرِو نکاح پننٮ۪ن بچن تہٕ بچین۔ پننٮ۪ن بچن ہٕنٛدٮ۪ن جذباتن سۭتۍ، پننٮ۪ن جوانن ہٕنٛدٮ۪ن جذباتن سۭتۍ مہ بٔنِو گِنٛدن وٲلۍ۔ ییٚتہِ چھِ جوان آسان ودان، مگر وۄنۍ کٔمِس؟ ییٚتہِ چھِ بچی آسان ودان تہٕ وۄنۍ کٔمِس؟ اس کا باپ اس کا ذمہ دار ہے۔ أمۍ سٕنٛز موج اَمِچ ذمہ دار۔ أمۍ سٕنٛدۍ زِٹھۍ اَمِکۍ ذمہ دار۔ ییٚمۍ 35 ؤرین پرٛارے مےٚ یہِ کورِ مُلٲزِم، تیٖتِس کالس نکاح کرنہٕ بچی۔ مےٚ یہِ کورِ برابر دی، یُس مُلٲزِم آسہِ۔ تَلہٕ سا نظر ترٛاو فاطمہ الزہرا رضی اللہ تعالیٰ۔ یہِ کۄس خاتوٗن چھِ؟ یہِ چھَنہ جنت چٮ۪ن خاتوٗنن سردار۔ یہِ چھِ فاطمہ، سۄ فاطمہ ییٚمِس بیان کوٚرُکھ، یہِ ہسا چھِ میانہِ کرٛہنہٕ مازُک۔ ییٚمۍ یہِ کٔر ناراض، تٔمۍ کوٚر ناراض محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ بہٕ کوٚرُس ناراض، تٔمۍ کوٚر ناراض ذاتِ ذوالجلال حضرت اللہ۔ أمِس کٔمِس سۭتۍ کوٚرُکھ نکاح؟ حضرت علی رضی اللہ، سُہ کیٛاہ اوس؟ مُلٲزِم۔ مُلٲزِم اوسا؟ یہِ چھُ اَکہِ سایڈٕ کائناتُک امام صلی اللہ علیہ، یعنی یِمن ہیوٗ چھُنہٕ دُنیاہَس اندر نہ آمُت کانٛہہ، نہ یی کانٛہہ۔ تمام پیغمبر چھِنہ عظمت وٲلۍ، پیغمبرن کھۄتہٕ عظمت وول محمد، یتھ أسۍ عام لفظن منٛز چھِ فارسی شعرن، بعد از خدا بزرگ تہی قصہ مختصر۔ یعنی اللہ تعالیٰ ہس پتہٕ اگر کانٛہہ چھِ ریسپیکٹیبل ذاتِ اقدس، سُہ چھُ محمد عربی صلی اللہ علیہ۔ أمۍ سٕنٛدِ بچی خٲطرٕ کیٛاہ شوٗبہِ ہا تیٚلہِ؟ نہ، کٲشِر پٲٹھۍ أسۍ وٕچھو کٲشرٮ۪ن الفاظن، یا آز کٲشُر چھُ ژھانڈان، دَپان حض، میانہِ بچی شوٗبہِ نہٕ مُلٲزِم کِہیٖنۍ، میانہِ بچی شوٗبہِ نہٕ بوٚڑ بنگلہٕ کِہیٖنۍ، میانہِ بچی شوٗبہِ نہٕ 3 کنالن آنگُن کِہیٖنۍ، میانہِ بچی شوٗبہِ نہٕ ٹینٹ 2 کنالن کِہیٖنۍ، میانہِ بچی شوٗبن نہٕ 32 پونڈ کِہیٖنۍ، میانہِ بچی شوٗبہِ نہٕ 20 لچھن سۄن کِہیٖنۍ۔ ژےٚ کیٛاہ چھُے باسان مقام تہٕ مرتبہٕ؟ سۄنا، دولتا، مُلازمتا؟ یہِ پرٛژھ محمد عربی صلی اللہ علیہ۔ تِم ٲسۍ ورٲے ہیٚکی نہٕ ژےٚ کانٛہہ سمجھٲیِتھ بہتر۔ تِمو کوٚر پننہِ بچی نکاح حضرت علی رضی اللہ تعالیٰ۔ ییٚلہِ یہِ کورِ مانگے آو، دوٚپہس، علی، مہر چھُے وۄنۍ؟ مہر تہِ چھُم نہٕ۔ مُلٲزِم اوس نہٕ کینٛہہ۔ بزنس اوسا تیٚلہِ؟ بزنس تہِ اوس نہٕ۔ پرٛیویٹ جاب ویویٹ جاب، یہِ تہِ اوس نہٕ۔ پتہٕ پنُن مکان، پنُن مکان تہِ اوس نہٕ کِہیٖنۍ۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ أمِس نِش بار بار، یہِ اوس تھوڑا ہنا دوٗر پہم کِرایس، ڈیرس بسان کٲشِر پٲٹھۍ۔ پتہٕ گوٚو تمنا۔ نبی رحمت صلی اللہ علیہ وسلم اور دۄہس منٛز گژھان اکہِ دۄیہِ لٹہِ تہِ۔ أمۍ سُنٛد اوس زیادَے محبت نبی رحمت صلی اللہ علیہ وسلمس۔ ییٚلہِ یِوان ٲس، کوٗر ییٚلہِ گرٕ ٲس یِوان، از چھُ خانٛدر کوٚر، دَپان حظ مےٚ مۄکلٲو فِکر ؤژھ نکھٕ، وۄنۍ چھَنہٕ أمِس یور یُن۔ مٲلِس ماجہِ تہِ چھِ پتہٕ کوٗر گۄبان، دَپان یہِ کیٛازِ آیہِ؟ بٲیِس چھَنہٕ کَتھٕے، أمِس کۭژاہ چھِ گۄبان، أمِس چھِ پتہٕ یہِ کھران، دَپان وۄنۍ گٔژھ نہٕ یور یِنۍ۔ وۄنۍ ییٚلہِ یہِ حِصس وۄتھِ تہٕ تیٚلہِ مۄکلیو کارٕے، تیٚلہِ چھُ مۄکلیو رِشتہٕ وِشتہٕ اَنٛد ہٮ۪تھٕے، تیٚلہِ واتہِ نہٕ یہِ وۄنۍ۔ ییٚلہِ حِصس وۄتھِ یہِ، أمِس چھا حِصہٕ اِسلامن تھوٚومُت؟ أمِس تھٲیو نا اِسلامن حِصہٕ؟ ہے، دوٚپُس، نہ، ژےٚ چھُے نہٕ، ییٚتہِ دیُتُس نہٕ اَسہِ سُہ حِصہٕ وۄنۍ، سُہ تہِ مۄکلوو أسۍ کھٮ۪تھ۔ بہرحال، ییٚلہِ یہِ یِوان ٲس، عائشہ کران بیان، بہٕ ٲسٕس بیان کران عظمت والہِ پیغمبر صلی اللہ علیہ وسلم کوٗر حظ آیہِ۔ فقام رسول اللہ صلی اللہ علیہ وسلم، کھڑا اوس گژھان محمد عربی صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ نٮ۪بر نیران استقبالس۔ پتہٕ اوس فقبلها، پتہٕ اوسُس دِوان بوسہٕ جبینس محمد۔ واجلسها فی مجلسها، پتہٕ اوسُس پننِس مجلس اندر بیہناوان محمد، پننِس جایہِ بیہناوان محمد عربی صلی اللہ علیہ۔ یہِ اوس کورٮ۪ن سۭتۍ طریٖقہ کار محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یہِ ٲس سۄ کوٗر۔ مگر نکاح کوٚرُس حضرت علی رضی اللہ تعالیٰ، أمِس نہٕ مکان تہِ پنُن اوس۔ ژٕ کتھ بُنیادس پٮ۪ٹھ چھُکھ از نکاح کران؟ پننِس بچی یا پننِس؟ کتھ بُنیادس پٮ۪ٹھ چھُکھ کران؟ ژٕ چھُکھ باتھ روٗمس وٕچھان ٹٲلہٕ کوٚتن تام۔ ژٕ چھُکھ باتھ روٗمس سزان ٹٲلہٕ کۭژاہ چھس۔ اگر نٮ۪صبسٕے ٲس، تیٚلہِ چھُنہٕ نکاح منظوٗر۔ اگر فُل باتھ روٗمس ٹٲل آسہِ، تیٚلہِ چھُ گنٛڈٕ گنٛڈ، تیٚلہِ ما گژھٮ۪س کینٛہہ۔ اگر پور اوس کران، دپان، وۄنۍ چھُ میانہِ خاندار أمِس، میانہِ بچی پور بناوُن۔ وۄنۍ بنایس یِہوٚے۔ ییٚلہِ پور آسٮ۪س برابر، دوٚیِم پور پش وش کٔرِتھ، تیٚلہِ چھُ مُمکِن۔ اگر گٲڑۍ ٲسٕس، تیٚلہِ چھُ مُمکِن۔ دَپان، مولوی صٲب، پوٚز حظ چھُ، دیٖن ویٖنٕے چھُ پوٚز۔ اہن حظ، یہِ چھُ دیٖندار، نٮ۪مازِ گُزار۔ کیٛاہ دوٚپُکھ لٔڑکَس، کٔژ چیٖز گژھِ آسُن ییٚمِس لٔڑکَس سۭتۍ ژٕ کورِ کَرَکھ نِکاح؟ کَم زٕ چیٖز چھِ وٕچھِنۍ؟ کیٛاہ وٕچھُن؟ اَکھ چھُ وٕچھُن، یہِ گوٚژھ مُلٲزِم آسُن، بیٚیہِ چھُ وٕچھُن مکان چھُسا۔ نہ، من ترضون دینہ و خلقہ، اَکھ دیٖن تہٕ بیٚیہِ اخلاق۔ اگر اخلاق تہٕ دیٖن اوس أمِس لٔڑکَس اَندَر، أمِس کٔرۍزٮ۪ن کوٗر حوالہٕ۔ پتہٕ اگر یہِ پہاڑِ منٛز چھُ بسان، یہِ ووٚنُکھ نہٕ، پہاڑِ منٛز وٕچھزیون کتٮ۪ن چھُ بسان۔ اگر أمِس یِم زٕ چیٖز چھِ، پتہٕ آوُے کورِ منٛگ یہِ۔ اگر ژےٚ نکار کوٚرُتھ، دُنیاہس اندر گژھِ فتنہٕ برپا۔ دُنیاہس اندر گژھِ فتنہٕ برپا۔ مگر ییٚلہِ ژےٚ از چھُ یِوان یہِ لڑکہٕ، ییٚمِس متعلق سون معاشرٕ دپان، یہِ حظ دیٖندار، باحیا، باکردار، نٮ۪مازِ گُزار، نٮ۪ماز پرناون وول، أمِس چھِنہٕ أسۍ نکاح دِنہٕ خٲطرٕ تیار۔ دَپان، پوٚز حظ دیٖندار، مگر کھیٛانایَس کینٛہہ۔ توتہِ گژھٮ۪س زٔمیٖن کنال زٕ ترٛےٚ۔ توتہِ گوٚژھُس کینٛژھا آسُن، پرٛیویٹ جابٕے ویویٹ جابٕے کینٛژھا گوٚژھ آسُن۔ کھیٛانایَس کیٛاہ؟ اَدٕ ژٕ چھُکھا ٹھیکہٕ در رِزقَس؟ ژٕ کٔمۍ بنووُکھ ٹھیکہٕ در؟ رِزقُک مٲلِک چھُنہٕ دُنیاہَس اندر ٹھیکہٕ در رۄبَن بنوومُت۔ وفی السماء رزقکم وما توعدون۔ رِزق چھُ آسمان وٲلِس اَتھِ۔ یہِ چھُنہٕ تۄہہِ تہٕ مےٚ اَتھِ۔ بہرحال، اَوَے چھُ ژےٚ تہٕ مےٚ رۄب کران بیان، یا ایھا الذین آمنوا، ایمان انن والہِ نوجوان، ایمان انن واجٮ۪ن میٲنۍ ہمشیرا، ایمان انن والہِ کورِ مالہِ، گوٚبرٕ مالہِ، اتقوا اللہ، مےٚ بٔنۍزیو کھوژن وٲلۍ۔ کوٗتاہ یوٗتاہ مےٚ کھوژنُک، مگر رۄب دپان، یتھ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ ییٚتہِ گوٚبُر مول تہِ خۄش، کورِ مول تہِ خۄش، چھَنہ شٲدۍ گرس آسان، چھَنہ وۄنۍ شٲدۍ أسۍ، چھُنہ خوشی ہُنٛد موقعہٕ، مگر رۄب پاوان یاد، ولا تموتن الا وانتم مسلمون۔ ادٕ چھُے کورِ خاندر، ادٕ چھُے نیٚچوِس خاندر، ادٕ چھُ خوشی گرس اندر، ادٕ چھُ شادمٲنی گرس اندر۔ مگر موت بٔنۍزِ نہٕ مٔشراون وول، موتہٕ نِش بٔنۍزِ نہٕ غٲفِل گژھن وول۔ شیخ نور الدین کران بیان رحمت اللہ، دپان، کیٛاہ کٔرۍ زِ مرنس تہٕ مرنہٕ نٮ۪ن مکانن، گوٚو کمن بانن چھانٛگٕر کٔرِتھ۔ پونۍ زن ژٔمِتھ گوٚو نین بانن، گوٚو وٲنۍ وانن فالو دِتھ۔ ژےٚ تہٕ مےٚ کیٛاہ فِکر روٗز؟ اَسہِ کَتہِ روٗز موتٕچ اَمہِ ساتہٕ فِکر؟ اَسہِ روٗز سۄنٕچ فِکر، اَسہِ روٗز پَلو پۄشاکٕچ فِکر، اَسہِ روٗز وازوانٕچ فِکر، اَسہِ روٗز ٹٮ۪نٛٹٕچ فِکر۔ دوٚپُن، سُہ دۄہے سۄن تَے رۄپھ زیوٗنُم۔ بہتریٖن اوسُے کٲشِر پٲٹھۍ أمۍ سمجھومُت۔ سمجھ یی نہٕ، تتھ کیٛاہ کرو؟ دۄہے سۄن تَے رۄپھ زیوٗنُم، دۄہے لُکھ روٗدِم بندگی۔ دۄہے سوُم کپٹُم تہٕ میوٗنُم، پتو ژیوٗنُم تہٕ پیٚیَم شرمندگی۔ ییٚلہِ پتہٕ مےٚ فِکرِ توٚر، اتھ چھَنہٕ حقیٖقتھا۔ یہِ چھُ سورُے دُنیا، یہِ چھُ متاع القلیل، یہِ چھُ متاع الغرور، یہِ چھُ فٲنی۔ اوے، آز چھُ ترٛاوُن۔ لو کان الدنیا بقاء لما مات خیر المرسلین محمد۔ اگر دُنیا پوشوُن آسہِ ہا، اگر دُنیا پوشوُن آسہِ ہا، تیٚلہِ گژھِ ہا دُنیا پوشُن محمد رسول اللہ صلی اللہ علیہ۔ ژٕ کیازِ بنیووُکھ میانہِ جوانا، میانہِ ہمشیرا، میانہِ بزرگا، ژٕ کیازِ بنیووُکھ دۄیو دۄہو خٲطرٕ پنُن ایمان مٔشراون وول، دیٖن مٔشراون وول، اسلام مٔشراون وول، قرآن مٔشراون وول؟ وَلہٕ حظ، یہِ چھُ زٕ دۄہ یِتھی آسان مولوی صٲب، یا حظ اکھ دۄہ یُتھُے آسان، یہِ خۄش گژھِ تہِ کرو۔ ژےٚ کتہِ چھے میانہِ جوانا معلوٗم؟ ژےٚ کتہِ چھے میٲنۍ ہمشیرا معلوٗم؟ یہِ ژٕ راتس گٮ۪وان، یہِ ژٕ راتس نژان، یہِ ژٕ راتس ڈانس کران، ژےٚ زن گوٚوُے أتھۍ اندر انتقال۔ گوٚو تہِ واریاہن أتھۍ حالتس اندر۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، انما الاعمال بالخواتم، عملن ہُنٛد دارمدار چھُ خٲتمس پٮ۪ٹھ، یعنی یتھ حالتس اندر ییٚمہِ دُنیا نیرکھ، أتھۍ حالتس پٮ۪ٹھ تُلی پروردگار۔ یُس گٮ۪وان گٮ۪وان درٛاو، أتھۍ پٮ۪ٹھ تُلٮ۪س پروردگار۔ یُس شراب چٮ۪وان چٮ۪وان درٛاو، أتھۍ پٮ۪ٹھ تُلٮ۪س پروردگار۔ یُس بدل کُنہِ کامہِ اندر، سوٗدس اندر، رِشوتس اندر درٛاو، أتھۍ حالتس پٮ۪ٹھ تُلٮ۪س پروردگار۔ یُس سجدس اندر درٛاو، أتھۍ حالتس پٮ۪ٹھ تُلٮ۪س پروردگار۔ یُس احرام لٲگِتھ درٛاو حجس دوران، أتھۍ حالتس پٮ۪ٹھ تُلٮ۪س پروردگار۔ مسلمان نوجوان، اوے دپان رب، ولا تموتن الا وانتم، ییٚلہِ مرکھ مسلمان مٔرزِ۔ اما أمِس جوانس چھُنہ بیٛاکھ مسلہٕ، مےٚ کٔرۍزیو معاف، تۄہہِ ما کھٔژ شرارت۔ اَسہِ دوٚپ ییٚتہِ، یہِ گٔے فِکر مۄکلاوٕنۍ کالے۔ أڑۍ چھِ دپان، یہِ گٔے خۄشکٮ۪تھ مۄکلاوٕنۍ برونٛٹھٕے۔ أڑۍ چھِ دپان، یہِ ٲسۍزیو دۄن دگ مۄکلاوُن سُلے۔ وۄنۍ کتہِ یی مہراز، پتہٕ بیٚیہِ یی خۄطبہٕ بوزنہِ، پتہٕ کھیٚیہِ سال۔ گژھن وۄنۍ یورٕکۍ رنٛگریٹٕکۍ، یِم چھِ دیندارٕے، بہٕ زانکھ، اللہ تعالیٰ کٔرِنۍ یِہنٛدِس دیٖنس، یِہنٛدِس اتھ اخلاصس کٔرِنۍ ہُرٮ۪ر پروردگار۔ آز چھُ یہِ وۄنۍ ٹرنڈٕے بنیومُت سٲنِس معاشرس۔ نفر زٕ ترٛےٚ سوزِکھ تہٕ مۄکلٲیِو پریشٲنی کالے۔ گژھن یِم یورٕ، ونن أمِس سٲنِس گوٚبرس، دپنس، پریشٲنی تھٲوٕے لوٚژرٲیِتھ، پریشٲنی تھٲوٕے۔ نہ، یہِ چھِ أسۍ سٲری ونان۔ اگر أسۍ یہِ، یعنی یہِ چھِ أسۍ یہِ لاشعوٗری منٛز ونان، اگر أسۍ باشعوٗرن ونو نا یہِ، اتھ منٛز چھُ کلمے نوٚو پرُن۔ یِتھۍ چھِ أسۍ وُلٹہٕ الفاظ استعمال دپان، دندگ تھٲوٕے أسۍ مۄکلٲوِتھ، دندگ تھٲوٕے۔ نٔوِس دُکانس پٮ۪ٹھ چھِنہٕ أسۍ 5 گٲنٛٹہٕ گۄبان، 5 گٲنٛٹن چھِ أمِس آسان یہِ دِوان پھش پھش، مۄکلاوان سۄنتہِ مُبارک، دِوان نہ حظ نُندٕ بون بنٲوزن۔ نُندٕ بون کُس اوس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مولانا انور کرن بیان رحمت اللہ علیہ دپان، تس نوٗر بٔرتِس نُندٕ بٲنِس تاجور شاہس۔ یہِ چھُ کٲشُر لفظ نُندٕ بون۔ نُندٕ بون گوٚو ساروی کھۄتہٕ رُت۔ پتہٕ چھِ أسۍ دپان نُندٕ بون، أمۍ سٕے پوٗرٕ دٲر کٲسِتھ دپان چھِ نُندٕ بون بنٲوِتھ۔ تس نوٗر بٔرتِس نُندٕ بٲنِس تاجور شاہس۔ پتہٕ جبریٖل باونہِ آس کیٛاہ اسرار مدیٖنس۔ بیٚیہِ دوٚپُن، یثرب مہٕ وَن تتھ شہرِ پاکس، طیبہ چھُ تَمہِ کُے ناو۔ تِم ٲسۍ وَنان، یہِ گوٚو یثرب، تپلت شہر۔ مگر رۄبَن دوٚپُس، یہِ گوٚو مدیٖنَے طیبہ، مدیٖنَے منورہ۔ دوٚپُن، یثرب مہٕ وَن تتھ شہرِ پاکس، طیبہ چھُ تَمہِ کُے ناو۔ چھُس جان شوٗبن ناو ژٕ تھاو دیان مدیٖنس۔ بیٚیہِ کیٛاہ ووٚنُن؟ دوٚپُن، یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ پروردگارا، یِم نہٕ وٲتمٕتۍ تِم واتناوُکھ۔ پروردگارا، ونن وٲلۍ تہٕ بوزن وٲلۍ واتناوُکھ۔ سٲنۍ احباب و اقارب واتناوُکھ۔ پروردگارا، سٲنۍ والدین واتناوُکھ۔ پروردگارا، سٲنۍ ذُریت واتناوُن۔ آمین یا رب العالمین۔ یِم چشمہٕ لوسم نظر دِوان ہاوِنا اللہ۔ کیازِ تِم سرو وٕچھہاکھ یِم گٔمٕتۍ سرشار مدیٖنس۔ أمِس جوانس دوٚپُکھ، ژےٚ چھُے نکاح، ییٚلہِ نکاح کوٚرُے، ژےٚ چھِ کینٛہہ ذمہ دٲری عٲیِد کران اسلام۔ گۄڈٕنِچ ذمہ دٲری، لڑکس دوٚپُکھ، زٕ چھے ژےٚ بُنیٲدی ذمہ دٲری، اکھ چھُ مہر کرُن، مہر کرُن ادا۔ کوٗتاہ؟ اوے چھِ أسۍ دپان، یُس یہِ دیٖن چھُ، یہِ چھُ دیٖنِ مُبیٖن، یہِ چھُ آفٲقی دیٖن، یہِ چھُ مُکمل ضابطۂ حیات۔ یِمنٕے چیٖزن پٮ۪ٹھ کوٚر غٲرو تحقیٖق، تِمو اوٚن ایٖمان۔ تِم چھِنہٕ سٲنِس وازس انُکھ ایٖمان۔ نہ، سٲنِس وازس چھِنہٕ تِم ایٖمان انان۔ تِم چھِ یِمن حقٲیقن پٮ۪ٹھ کران سٔرٕچ، پتہٕ یِمن نیران یِم پوٚز، پتہٕ دپان، اہن حظ، یی چھُ دیٖنِ مُبیٖن، یہِ چھُ ہۄتھ سۭتۍ رلان، یہِ چھُنہٕ دُنیٲیی کٲنٛسہِ بنوومُت۔ تۄہہِ وَنہٕ بہٕ شارٹ مِثال۔ اَسہِ چھُ تعزیت کٔژَن دۄہَن؟ ترٛٮ۪ن دۄہَن چھَنا؟ اَدٕ کٔشیٖرِ اَندَر چھِ فُرصت، اگر 10 دۄہَن تہِ بیٚہمو، اَسہِ چھُنہٕ باسان، اَسہِ چھُنہ یَلگِیا۔ یہِ چھُ تٔمِس پرٛژھُن۔ پَتہٕ چھُ سُہ دَپان، نہ حظ، دیٖنِ مُبیٖن گوٚو یِہوٚے۔ یہِ چھُ تٔمِس پرٛژھُن، ییٚمِس عربَن ہُنٛد بِزنِس چھُ۔ پَتہٕ گُزریو مول۔ أمِس پرٛژھ ژٕ وۄنۍ، ترٛٮ۪ن دۄہَن چھُ تعزیت، دَپان، یہِ گوٚژھ اَکُے دۄہ آسُن۔ کیٛاہ چھُ وَنان؟ مےٚ چھُ ییٚتہِ کُے وَنان کٔشیٖرِ ہُنٛدُے نفر اَکھ، مےٚ حظ چھِ شےٚ گٲوٕ، وَن مین چھُس، گٲوٕ چھَم شےٚ فارمَس، موج گُزرے، بہٕ حظ اوسُس دَپان ترٛےٚ دۄہ کر مۄکلَن، ترٛےٚ دۄہ کر، گٲوَن چھُ خطرٕ، تِمَن کُس؟ أتی چھُ فِکرِ تران دیٖنِ مُبیٖن گوٚو، أتھۍ پٮ۪ٹھ چھِ ہُم کران سٔرٕچ، یِمَن کۭتیٛاہ دۄہ چھِ پٮ۪وان تھاوٕنۍ۔ پَتہٕ چھِ تِم دَپان، نہ، یہِ ہیٚکہِ نہٕ ہُہ دیٖن ٲسِتھ، دیٖن گوٚو سُے، ییٚمہِ پرٛٮ۪تھ کُنہِ چیٖزُک خیال آسہِ۔ تِم چھِ یِمنٕے چیٖزن پٮ۪ٹھ سٔرٕچ کران۔ اسلامن دوٚپُے ژےٚ مہر، گۄڈٕنیُک چیٖز چھُے ژےٚ مہر کوٗتاہ؟ یِہوٚے چھُ معاملہٕ۔ اگر اسلامن دَپیو 10 لچھ، غریٖب دَپٮ۪س، پروردگارا، بہٕ گوٚوُس لون کرنہٕ خٲطرٕ مجبوٗر، ییٚلہِ 10 لچھ ٲسۍ لیکھِتھ، بہٕ کیٛاہ کرٕ ہا؟ مےٚ دیُت نہٕ کٲنٛسے، پتہٕ سیٚدیوُس بینکس۔ ادٕ أسۍ سیٚدے امہِ ورٲے تہِ بینکس، اسہِ مۄہن نہٕ۔ بنی اسرائیلس کیٛاہ وجہ گوٚو؟ بنی اسرائیل ٲسۍ، تِمن دوٚپُکھ، بٹوارِ دۄہ رٔٹۍزیو نہٕ گاڈٕ۔ اللہ تعالیٰ سٕنٛز معیشت، یہِ چھُنہ شیطان دِوان مُزین کٔرِتھ یہِ گۄناہ۔ اتھ چھُ باسان، نہ حظ، أتھۍ چھُ زیادٕ مزٕ۔ مےٚ کٔرۍزیو معاف، پنٕنۍ گرٕ واجٮ۪ن نکاح کٔرِتھ دپان، نہ حظ، میٲنۍ گرٕ واجٮ۪ن چھَنہٕ اصل، پننہِ گرٕ واجنہِ آسان نۄقص کڑان۔ پتہٕ آسان دپان، نہ حظ، مےٚ چھَنہٕ أمِس سۭتۍ برابردی، أمِس چھِ غٲر پسند یِوان، پنٕنۍ گرٕ واجٮ۪ن چھَس نہٕ پسند یِوان۔ بدقسمتی چھُ شیطان دِوان مُزین کٔرِتھ۔ تِمن تہِ ووٚنُکھ، بٹوارِ دۄہ گاڈٕ رٔٹۍزیو نہٕ، مگر بٹوارِ دۄہ ٲس گاڈٕ آسان پیٚٹھۍ۔ تِمن دوٚپ، اتھ کیٛاہ کرو وۄنۍ؟ اتھ چھُ کینٛہہ سدباب سونٛچُن۔ یِتھ پٲٹھۍ ژےٚ تہٕ مےٚ سوٗنٛچ، أسۍ تہِ بنے نا عقل لڑٲو أسۍ۔ پتہٕ چھُ کٔشیٖرِ منٛز دپان، نہ حظ، مےٚ چلٲو عقل۔ اہن حظ، اگر نہٕ مےٚ عقل چلہے، یوٗت کتہِ نیرِ ہا باغس؟ مےٚ پیٚیہِ عقل چلاوٕنۍ۔ اہن، دَہ وَن سا، ژٕ کۭژاہ عقل چلاوکھ؟ آ، ژٕ کیٛاہ عقل چلاوکھ؟ رِزق چھُ مُقرر کٔرِتھ، عقل کۭژاہ چلایکھ؟ ژےٚ چھُے مُقرر کٔرِتھ، ژٕ کھٮ۪کھ 20 کوینٹل وُمرِ۔ اگر ژٕ خبر کۭژاہ تہِ زنٛگہٕ تہٕ نرِ تچھکھ، 20 کوینٹلو علاوٕ اکھ پھیوٚر ہٮ۪ککھ نہٕ کھٮ۪تھ۔ یہِ چھے ژےٚ بدقسمتی، وۄنۍ چھُے ژےٚ پانس تام۔ ژٕ وۄنۍ حرام پٲٹھۍ کماوکھا کِنہٕ حلال پٲٹھۍ کماوکھ؟ کھیوٚن چھُے ژےٚ تِمے 20 کوینٹل، اتھ ہُرِ نہٕ اکھ ہۄرٕ اورٕ یور۔ یہِ چھے ژےٚ بدقسمتی، وۄنۍ ژٕ ہوکُن گژھکھا یا؟ اما شاکرا و اما فالہمہا فجورہا و تقواہا۔ یہِ چھے وتھ واضح۔ یہِ چھِ سیوٚد، یہِ وتھ تہِ تہٕ یہِ وتھ ژےٚ فِکرِ چھِ تران۔ تیٚلہِ کیٛازِ چھُکھ نہٕ ژٕ دَپان بہٕ دِمہٕ ہا نارَس وۄٹھ دٲرِتھ؟ اَتھ چھُکھ دَپان نہ حظ تارِ کَرَکھ نہٕ بہٕ تھَپھ۔ ہۄتھ دَپان نہ حظ مےٚ چھُنہ فِکرِ تَران یہِ چھِ تار، یہِ دِگرِ یَن۔ ہۄتھ چھُنہٕ دَپان کینٛہہ یہِ گۄناہ چھُ، یہِ چھُ ثواب، اَتھ چھُس نہٕ فِکرِ تَران۔ نفع نۄقصان چھُس فِکرِ تَران، مگر گۄناہ ثواب چھُس نہٕ فِکرِ تَران، گۄناہ ثواب چھُس نہٕ فِکرِ تَران۔ ییٚلہِ یِمو دوٚپُکھ أسۍ کَڑو اَتھ وَتھ، دوٚپُکھ أسۍ رَٹو نہٕ بَٹوارِ دۄہ، یِمو دیُت جمعہ دۄہٕے شامَن، یہِ چھُ دٔریاو، اَتھ دِژٕکھ نالہِ ہَنہ کوٚتَن تام؟ یوٚتَن تام بٔٹھِس کُنَتھ۔ اَتٮ۪ن دِژٕکھ دۄبہٕ ہَنہ۔ یہِ آب چھُنہ پَکان اَتھ نالہِ، وَسان دۄبَس، گاڈٕ تہِ وَسان، تِم گژھان کَتٮ۪ن جمع؟ پَتہٕ ٲسۍ گژھان آتھوارِ دۄہ تہٕ کھالان، دَپان اَسہِ رَچہِ نہٕ بَٹوارِ دۄہ کینٛہہ، اَسہِ رَچہِ آتھوارِ دۄہ۔ کَر رَچہِ؟ تی کوٚر ژےٚ تہٕ مےٚ۔ دَپان نہ حظ، پوٚز ہے چھُ، لون ہے، یہِ چھُ گۄناہ، یہِ چھُ سیوٚد، یہِ چھُ اعلانِ جنگ۔ مگر وۄنۍ یہِ حظ چھُ ایپل لون، اَتھ چھُنہٕ تیوٗت پَرواے، اَتھ چھِ 7%۔ ایپل لونَس چھِ، یہِ حظ گولڈ لون، اَتھ چھُنہٕ تیوٗت، گاڑِ لون، اَتھ نہ حظ تیوٗت پَرواے، اَتھ تہِ نہ حظ تیوٗت مسلہٕ کینٛہہ۔ یہِ حظ چھُ وۄنۍ گولڈ لون درٛامُت نوٚو، ہاوسِنٛگ لون درٛامُت نوٚو، یہِ حظ چھُ تٔمِس، ییٚمِس نہٕ مکان آسہِ کِہیٖنۍ، اَمہِ سۭتۍ چھُس گژھان کیٛاہ؟ اَمہِ سۭتۍ چھُس تفاوت گژھان۔ یَتھ مکانَس مکانٕے بَنیو سوٗدَس پٮ۪ٹھ، اَتھ چھُکھ پَتہٕ ژٕ سکوٗن ژھانٛڈان۔ دَپان حظ تَنَے زَن سکوٗنٕے روو۔ پَتہٕ ییٚلہِ وَنہوس نا دٔلیٖل کیٛاہ، سکوٗن کیٛازِ؟ یہِ وَنہِ نہٕ یہِ حظ بَنوو مےٚ لونَس پٮ۪ٹھ۔ دَپان ہمسایَن آو نہٕ خۄشٕے، مےٚ حظ کوٚر پوٗر تَنَے پٮ۪ٹھ۔ ہمسایَن آو نہٕ خۄش، رِشتہٕ دارَن آو نہٕ خۄش۔ یہِ وَنُن نہٕ مےٚ سوٗدَس پٮ۪ٹھ بَنوو، مےٚ حرام کمایہِ پٮ۪ٹھ بَنوو، مےٚ پھُکی تہٕ چرسَس پٮ۪ٹھ بَنوو یہِ، مےٚ یہِ شراب پونٛسَن بَنوو، مےٚ کَتہِ ییٚتہِ سکوٗن؟ مےٚ یہِ لوٗٹَس پٮ۪ٹھ بَنوو، مےٚ کَتہِ یہِ سکوٗن؟ یہِ توٚرُس نہٕ فِکرِ، یہِ توٚرُس فِکرِ، یہِ حظ ہمسایَس آو نہٕ خۄشٕے۔ اَسہِ چھُنہ ساروی کھۄتہٕ ییٚلہِ أسۍ نوٚو خانٛدر چھِنہ کران، اَنہِ نہ نۄش، 7 دۄہ چھِ آسان گژھنَے، أمِس چھُ آسان واز پوٚرمُت۔ ہو کہِ چھُنہ ہُہ گرٕ دارِ کِنی، ہو کہِ ژٕ تہِ تھٲیزِ نہٕ، ہو کہِ بیٛاکھ گرٕ، یِمن تہِ چھے نہٕ نظر سیوٚد، ژٕ تہِ تھٲیزِ نہٕ یِمن سۭتۍ وار، یِہٕنٛز یہِ آسی خاتوٗن وُنہِ پکان یِہٕنٛز یور مُبارکس، کھٔٹتھٕے روٗزِ۔ پاہن بچٲیزِ، أمِس چھے نہٕ نظر سیوٚد۔ یعنی گۄڈَے چھِ أسۍ تھاوان أمِس کیٛاہ بٔرِتھ؟ زہر بٔرِتھ۔ پتہٕ چھُ یہِ زہرٕے ترٛاوان۔ پتہٕ ییٚلہِ یہِ گرس سُے زہر چھُ پھٲلاوان، پتہٕ چھُکھ ژٕ پچھتاوان، مگر وقت چھُ آسان۔ یہِ چھُ ژےٚ تہٕ مےٚ خطا۔ گۄڈٕنیُک چیٖز اوسُس بہٕ کران یہِ زینٹھِ وۄنۍ موضوع، گۄڈٕنیُک چیٖز مہر۔ مہرس تہِ دِتُکھ نہٕ حد، دوٚپُکھ، یہِ تہٕ ژےٚ کیٛاہ آسی؟ تٔمِس دوٚپُکھ یارس، ولو خاتما من حدید، اگر ششتٕرٕ وٲجی چھے تہٕ۔ تٔمِس ٲس نہٕ ششتٕرٕ وٲج تہِ کِہیٖنۍ۔ پتہٕ دوٚپُس، ییٚلہِ نہٕ دوٚپُن مےٚ حظ کِہیٖنۍ نہٕ، مایوٗس گٔژھِتھ دوٚپ، وَل واپس۔ ما ادراک من القرآن، وَن قرآن کوتاہ چھُ یاد؟ وہ زمانے میں معزز تھے مسلمان ہو کر اور ہم خوار ہوئے تارکِ قرآن ہو کر۔ تِمن ٲس نہٕ ییٖژاہ دولت، یوٗتاہ اَسہِ آز چھُ پونٛڈ وونٛڈ ہُہ یہِ، یوٗتاہ أکِسٕے خانٛدرس آز چھُ لگان، تہِ لگہِ ہا تَمہِ دۄہ مےٚ سان سارنٕے خانٛدرن۔ سارنٕے صحابن ہٕنٛدٮ۪ن خانٛدرن لگہِ ہا تیُتُے، یوٗتاہ اَسہِ أکِسٕے خانٛدرس چھُ آز لگان۔ وہ زمانے میں معزز تھے مسلمان ہو کر اور ہم خوار ہوئے تارکِ قرآن ہو کر۔ آز چھِ عالمِ دُنیاہس اندر مُسلمانن لتہٕ منٛڈ، زٔمیٖن تل دبٲیِتھ لتہٕ منٛڈ کٔرمٕژ۔ دٔلیٖل کیٛاہ؟ دٔلیٖل چھِ مُسلمانن ترٛوو قرآنِ مجیٖد، پنٕنۍ وراثت ژھٕنِن ترٛٲیِتھ، توے چھَس لتہٕ منٛڈ۔ پننِس وراثتس کٔرٕن نہٕ قدر، غٲرن ہُنٛد رسم و رواج چھُ کتہِ؟ طاقچس پٮ۪ٹھ۔ اتھ چھُ قرآنِ مجیٖد چھُ لتن تل۔ رسم و رواجس چھُ ویلیوٗ۔ نکاح چھُ دپان، نہ حظ، اہن حظ، مولوی صٲب، اگر نہٕ وۄنۍ ارشد صٲبنہِ کتھِ یہِ مجبوٗری آسہِ، یِم انن نہٕ مولوی صٲبسٕے۔ یِم دپان، نہ حظ، یِمن چھنہٕ وۄنۍ وۄتھان نیران یتھ۔ اگر یِمن کانٛہہ وۄتھان نیرِ نا یتھ، یِم اننی نہٕ، دپان، حظ، یہِ گٔے پریشٲنی مولوی صٲب انُن۔ یہِ مۄکلاوو اپٲری کینٛہہ فِکرا وِکرا، کٔرِو کینٛہہ وۄتھا وۄتھا۔ یہِ چھُ مجبوٗر، امہِ ورٲے ما چلہِ؟ خطبہ نکاح کاکد چھُ مٔشتٕے۔ اننٕے نہٕ، نہ ہُمے تہٕ نہ ایٹ the 11th hour۔ دپان، حظ، مٔشتٕے گٔے، پھر ٲس نہٕ یادٕے۔ سۄن چھُنہٕ مٔشِتھ گژھان، مِٹھایہِ ٹوٗکرِ چھَنہٕ مٔشِتھ گژھان، ڈبہٕ کھنجہِ چھَنہٕ مٔشِتھ گژھان، مگر نکاح کاکد چھُ مٔشتٕے۔ یہِ چھُ دوٗرٮ۪ر اسلام نِش، یہِ چھُ دوٗرٮ۪ر قرآنِ مجیٖد نِش۔ دوٚپنس، ما ادراک من القرآن۔ وۄنۍ اگر نہٕ چھُ یِوان قرآن کوتاہ چھُ یاد؟ ییٚلہِ دُنیہٕچ کتھ آیہِ، ییٚتہِ ٲس نہٕ ششتٕرٕ وٲج، مگر ییٚلہِ وۄنۍ قرآنٕچ کتھ آیہِ، دیٖنٕچ کتھ آیہِ، دوٚپُن، سورة کذا و کذا و عددها، فلٲنۍ سورہ مبارک، فلٲنۍ سورہ مبارک، فلٲنۍ سورہ مبارک۔ دوٚپُس، یِمے سورہ مبارک کٔرۍ زِ پننہِ گرٕ واجنہِ یاد، یہِ چھُے ژےٚ مہرس اندر لیکھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ ترا فکرِ؟ آز چھُ جوان کٔشیٖرِ ہُنٛد ونان، مولوی صٲب، أکسٕے سورس پٮ۪ٹھ وسان 24 رکعت نکھٕ۔ یعنی یہِ چھُنہٕ دوٚیِم سوٗر یاد کرنہٕ خٲطرٕ تیار۔ ییٚلہِ ونو سۄن، دپان، نہ حظ، پونٛڈ پانٛژھ حظ چھِم أنِتھ، واجہِ زٕ ژور تہِ چھِ أنِتھ، ہار تہِ حظ، وۄنۍ چھُم کمٕے پرٕ۔ قرآنس چھُ دپان کیٛاہ؟ أکسٕے سورس پٮ۪ٹھ وسان 24 رکعت نکھٕ۔ ییٖژاہ چھِ بدقسمتی، یہِ چھُنہٕ دوٚیِم سوٗر یاد کرنہٕ خٲطرٕ تیار۔ یہِ چھُنہٕ یاد کرنہٕ خٲطرٕ تیارٕے۔ سۄن چھُ، یِہوٚے چھُ ٹرننگ پوینٹ، اوے چھِ زٔمیٖنس لاینہٕ۔ دوٚیِم چیٖز دوٚپُکھ أمِس وۄٹھل، یعنی ؤلیٖم۔ کوٗتاہ؟ 32 سِنۍ۔ وَنو سا یی، 44 سِنۍ۔ اَتہِ چھُ پَتہٕ نفرٕے تھکان۔ وۄنۍ چھُ دَپان، سُہ چھُ آسان پَتہٕ پرٛاران کَتھ؟ ہورٕ یی تہٕ یورٕ ٹھَس، ہورٕ تہٕ یورٕ ٹھَس لِفافَس۔ یہِ کَتہِ کھیٚیہِ پَتہٕ؟ یہِ چھُ آسان پرٛاران اورٕ، کۭژاہ چھُ پَتہٕ گٔنٛزراوان۔ مےٚ نِش چھُ اوترٕ، أسۍ تہِ چھِ منٛزٕ سال کھٮ۪وان، مےٚ نِش چھُ اوترٕ اَکھ گوٚبرٕ مول وۄنۍ کورِ مٲلۍ سٕنٛدِ گَرِ۔ سال کھٮ۪وان، بہٕ تہِ چھُس کھٮ۪وان، دَپان چھُس بیٛاکھ، "ٹاٹھیا، گٔنٛزراوان چھُکھا؟ یہِ چھُے سٔتمہِ دۄہ نَکھٕ والُن، گٔنٛزرٲیِتھ تھٲیزِ، گٔنٛزرٲیِتھ۔" یعنی مےٚ چھُنہ پَتہ، یۄس سِنۍ یورٕ اوس، یِم چھِ مےٚ پَگاہ نَکھٕ، مےٚ چھُ اَمہِ کھۄتہٕ زٕ سِنۍ یِوان علاوَے۔ یہِ چھِ بدقسمتی اَسہِ۔ اَسہِ چھُ پٮ۪وان اَتھ تہِ کیٛاہ تھاوُن؟ اَتھ دَپیو شیخ نوٗر الدیٖن رحمتہ اللہ علیہ، دوٚپُن، یِمنٕے دارَن تہٕ تِمنٕے ہورَن۔ ہُمَن چھُنہٕ دعوت، غریٖبَس کُس پرٛژھِ؟ یہِ چھُ یِمنٕے دارَن چھُنہ۔ تی کوٚر قۄربانَس۔ یُس اورٕ اَنہِ، تٔمۍ سٕے نیوٗ یورٕ۔ ییٚمۍ غریٖبَن نہٕ کوٚرُے، تٔمِس نی نہٕ۔ اَدٕ تٔمِس کُس نی؟ یہِ چھُ ییٚمسٕے دارو تٔمسٕے۔ یہِ ہسا یہِ اصل یُس اَمیُک فلسفہٕ اوس، سُہ مۄکلو۔ سُہ چھُ ختم۔ سُہ روح چھُ ختم۔ رہ گئی رسم اضحیٰ، روح بلالی نہ رہی، فلسفہ رہ گیا، تلقین غزالی نہ رہی۔ دوٚپُن، بلال ناوٕکۍ غلام کۭتیاہ، مگر چھُ حبشی بلال الگٕے۔ ووٚن علامہ اقبالن، یہِ ووٚن سجادن۔ کیٛاہ دوٚپُن؟ دوٚپُن، بلال ناوٕکۍ غلام کۭتیاہ، مگر چھُ حبشی بلال الگٕے۔ أچھ تھر تھر نرم کرٛیٚکہِ ہٕنٛز، گرم سیٚکہِ ہٕنٛز مثال الگٕے۔ بیٚیہِ دوٚپُن، بلال ویتران چھُ نار ژھٹوٕنہِ، ژےٚ چھے نہٕ فرصت نماز پرنٕچ۔ خُبیب دارس کھژان ژٕ پوٗزان، رٮ۪واج رسمٕکۍ مندر جوانو۔ بہرحال، ٹایم تہِ گوٚو واریاہ، بیٚیہِ آسہِ کُنہِ ساتہٕ موقعہٕ، تَمہِ ساتہٕ کرو۔ دوٚیِم چیٖز گوٚو وٹھل۔ کوٗتاہ دوٚپُکھ عبدالرحمن بن عوفس؟ ولم ولو بشاة، ولیم کر اگر اَکٕے ژھاوجہِ تہِ، بلکہِ چھُ نبی رحمت صلی اللہ علیہ وسلم زینب بن جحش رضی اللہ تعالیٰ عنہ سٕنٛدِس نکاحس اندر سوٚتس پٮ۪ٹھ تہِ کیٛاہ کوٚرمُت؟ سوٚتس پٮ۪ٹھ تہِ کٔرمٕژ ولیم۔ چایہِ پٮ۪ٹھ کوٚرمُت کیٛاہ؟ ولیم کوٚرمُت چایہِ، سوٚت تہٕ بیٚیہِ قہوٕ دامہ کٲشِر پٲٹھۍ۔ اگر آز ہے دَپان، یہِ گوٚو قہوٕ مہراز۔ ہاں؟ ییٚتہِ چھِنہ ناو کٔشیٖرِ ہِنٛدۍ جلدی یِوان۔ اکھ اکھ ناو چھِ أسۍ کڑان، پروردگار دِیِن نجات۔ یہِ چھُنہٕ پتہٕ بُتھ دیُن لایق تہِ روزان۔ تہٕ بہرحال، یِمن چیٖزن کٔرِو کنٹرول۔ نکاح بنٲیِو سہل تہٕ آسان، سستہٕ، رٕژر تہٕ خٲر کٔرِو عطا پروردگار۔ ربس کرو دعا، پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ سانٮ۪ن کبیر و صغیر گۄنہن کر مغفرت، سانہِ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ آمین یا رب العالمین۔